کِتھ کٔنۍ چھِ بَناوان آز ہاو بہٕ اَمِچ ڈرٛافٹِنٛگ کِتھ کٔنۍ چھِ کَران تھٲیِو نظر ڈرٛافٹِنٛگ کِتھ کٔنۍ چھِ اَمِچ کَران اَتھ خٲطرٕ چھِ اَسہِ مگر پیچ اوٚنمُت یہِ چھِ اَسہِ اَتھ نالَس یہِ پیچ بیٚیہِ چھِ اَتھ یہِ ڈیکُریٹ کَرُن سایڈَن ییٚمہِ فرٛجہِ سۭتۍ تھٲیِو نظر ڈرٛافٹِنٛگ کِتھ کٔنۍ کَرو أسۍ اَتھ چھِ اَسہِ وَن سایڈ بَناوُن کَتھ تام تھٲیِو سۄ نظر جِگر یہِ چھِ اَسہِ گۄڈٕنٮ۪تھ برابر رَٹُن سٮ۪نٹَر کَرُن کَپرَس لٮ۪نٛگٕتھ چھِ اَسہِ اَتھ ترٛاوٕنۍ 43 پٕلَس ترٛاوُس اَکھ اِنٛچ اٮ۪کٕسٹرٛا اَمہِ پَتہٕ چھِ اَسہِ اَتھ ترٛاوُن جِگر بیگ بیگ چھِ اَسہِ اَتھ ترٛاوُن 16 پٕلَس ترٛاوَس اَکھ اِنٛچ ترٛاو اَسہِ اَتھ 16 بیگ اَمہِ پَتہٕ چھِ اَسہِ اَتھ بۄن وَسُن آرَم ہولَس آرَم ہولَس چھُ اَسہِ وَسُن یَتھ بۄن 9.5 اِنٛچ 9.5 اِنٛچ اَمہِ پَتہٕ چھِ اَسہِ اَتھ چٮ۪سٹ چھِ یَتھ ترٛاوُن 10 اِنٛچ کَہہ اِنٛچ اَتھ چٮ۪سٹ تَمہِ پَتہٕ چھِ اَسہِ اَتھ وَسُن چٮ۪سٹ ٹُہ ویسٹ ٹُہ ہِپ اَتھ چھُ وَسُن 15 اِنٛچ اَتھ چھِنہٕ شیپ وِپ آسان اَتھ کَفتانَس کِہیٖنۍ چٮ۪سٹ ٹُہ ہِپ ڈایریکٹ وۄنۍ چھِ اَسہِ اَتھ کَٹِنٛگ کَرٕنۍ مگر یورٕ چھِ اَسہِ یہِ بۄن سایڈ یہِ چھِ اَسہِ یورٕ کَرٕنۍ کَٹِنٛگ اَتھ یِتھ کٔنۍ یورٕ چھُنہٕ اَسہِ اَتھ کَرُن کِہیٖنۍ یہِ چھِ اَسہِ بیٚیہِ اَمہِ فرٛٮ۪نٛٹ نالَس تھاوو أسۍ خٲلی یوٗتاہ کَٹ کٔرِتھ یعنی کہِ اَمہِ سۭتۍ لَگہِ اَسہِ پَتہ ییٚمہِ سایڈٕ چھُ اَتھ یہِ فرٛٮ۪نٛٹ نال لاگُن گۄڈنٮ۪تھ لاگو أسۍ اَتھ فرٛٮ۪نٛٹ نال کَرو اَتھ سِٹِچ تَمہِ پَتہٕ کَرو أسۍ اَتھ یہِ سِٹِچ تَمہِ پَتہٕ ہاوو تۄہہِ اَتھ کَٹ کِتھ کٔنۍ چھُ اَتھ نیُن وَن سایڈ کٔڑِتھ تیٖتِس کالَس ہٮ۪کو نہٕ أسۍ یہِ وَن سایڈ اَتھ کَٹ کٔرِتھ کِہیٖنۍ ییٖتِس کالَس نہٕ أسۍ گۄڈٕ یَتھ ہَن سِٹِچ کَرُن تَمہِ پَتہٕ گژھِ اَتھ وَن سایڈ کَٹ آز ہاوو مےٚ تۄہہِ یہِ کَفتانٕچ ڈرٛافٹِنٛگ